अस्सलाम वालेकुम नाजरीन, आज हम वादी लोलाब के उस इलाके से आपको रूबरू कर रहे हैं जो कुदरती मनाजिर से माला माल बर्फीली पहाड़ों के बीच वाका है। जी हाँ नाजरीन, हम बात कर रहे हैं कलारूस की और कलारूस के अहम तरीन गाँव जहाँ पर कई सारे सरकारी इदारे मौजूद हैं, जिसमें पुलिस स्टेशन, फायर एंड एमरजेंसी, JK बैंक, डिस्ट्रिक्ट हॉस्पिटल और नयाबत काबिल जिक्र है। जी हाँ, बात कर रहे हैं डगरपोरा की, और डगरपोरा जो कई रोज से गुप्त अंधेरे के अंदर जिंदगी बसर कर रहे हैं, लोगों को परेशानी के आलम में छोड़कर रखा हुआ है। यहाँ के ट्रांसफार्म की अगर हालत आप देखेंगे तो वो कई रोज से कुपवारा में दाखिल हैं और अभी तक उसकी कोई खबर नहीं है वो किस वार्ड में सड़ रहा है। हम इधर मीरमाला डाल के ट्रांसफार्मर का भी यही हाल है। इसी तरह मदमादो, डाल, लिस्टियाल, थैन, डगरपोरा, वांगबटू, डांगरपोरा, कस्बे कलारूस, मूरीनाड, सरकुली, परेपोरा के लोगों को बिजली की आंख मगचोली से परेशानी का सामना करना पड़ रहा है। ख्वातीनो हजरात, आपको इस वीडियो के जरिए उन लोगों से रूबरू करा रहे हैं जो इस वक्त ट्रांसफार्मर न होने की वजह से परेशानी हाल है। देखिए रई जमील के साथ ये खास रिपोर्ट। جناب کت بار مزید لوگ یہ جمع گئے جمع گئے تقریباً تقریباً پتم ذریعہ پاور آس یت وارڈ پاور تقریباً پولیس ڈپارٹمنٹ یت بینک یت فائر سروس یت تقریباً گئی ذریعہ پتم ذریعہ پاور کی اس کرے اپیل کر پولیس والن تک بینک والن تم ڈپارٹمنٹ وی خیال کرانے گا پاور تو نیت ڈپارٹمنٹن پاور کی اچھے فیس ہٹ پٹ فیس ہاں گورمنٹ بار بار دیں رپیس 370 روپیے فیس غریب ویبری دیں مگر پاور آسان مہربانی کر مہربانی کر سو شکایت پہ گورمنٹس تھی تاکہ اہس یہاں یہ پاور یہ ڈپارٹمنٹ اسسٹنٹ ڈی امس تین واتن سو شکایت اہس یہ ٹرانسفارم اہس دین پاور یوتھ یہ سو روکیشن تھی اگر بوزو لاک ڈاؤن پہ ٹرانسفارمر جب سے مطلب ونٹر اسٹارٹ ہوا ہے ہمیں بالکل بجلی آتی ہے کبھی بس آپ آتی ہے 5 بجے آتی ہے 1 گھنٹہ آدھا گھنٹہ 5:30 چلے جاتی ہے ہمیں بجلی مطلب وہاں سے بجلی بل آ جاتی ہے بل بھرتے رہتے ہیں لیکن بجلی ہے ہی نہیں ٹوٹلی کلر اس ایریے میں ہمیں بجلی ہے ہی نہیں بالکل ہے نہ ہے شمبی ہے جیسے ایسے ایسے مسئلے وہاں پہ بجلی ہے ہی نہیں ہے ٹرانسفارم تو یہ کب کا چلا ہوا ہے جناب یہ پاور تھی کہ پاورچ تھی قلعہ پاور آسانی کم سے کم اگر شیڈول وچو ہم زنٹہ شیڈول ترام ہم ترام منٹن دار منٹن بس 5 بجے آتی ہے 5:30 چلے پہ لاک ڈاؤن گو نا آج یہ یوروی ناو یہ پاور سو انسپیکٹر تم فیس کار وصول تو نیا پاور السلام علیکم وعلیکم السلام جی اس نے یہ ہسا یہ ونن کہ
یُس حظ یہِ پاوَر چھِ أمِس چھِ آز واریاہ ضروٗرت. تہٕ یہِ نہ حظ چھُنہٕ روزان کینٛہہ کہِ وٕچھ حظ یِمو چھُکھ ٹایم بَنومُت 2 گَنٹہٕ حظ یِمو کوٚرمُت پاوَر, مطلب 2 گَنٹہٕ یی, مطلب 8 بَجے یی, 9-10 بَجے گژھِ پاوَر. یِم حظ چھِ کَران کٲم, یِم حظ چھِ ترٛاوان 8 بَجے پاوَر, 8:30 چھِ یِم نِوان پاوَر حظ واپَس بیٚیہِ. یِمو چھُکھ بَنومُت یِہوٚے یہِ, مطلب یہِ نہٕ حظ چھُنہٕ سَمجھی کانٛہہ تَران یِمو کیٛاہ چھُکھ بَنومُت یہِ. أسۍ تہِ حظ چھِ گورمٮ۪نٛٹَس یَژھان یِہوٚے ڈی سی صوبَس یَژھان یِہوٚے أپیٖل کَرٕنۍ کہِ اَسہِ گژھِ مطلب پاوَر رِسٹور گژھُن, تِکیٛازِ آز حظ چھِ ضروٗرت, مطلب تۄہہِ چھُنہٕ حظ پانَس تہِ پَے کۭژاہ ضروٗرت چھِ پاورٕچ. اِس لیے حظ چھِ أسۍ تہِ کَران گورمٮ۪نٛٹَس أپیٖل کہِ ڈی سی صوبَس چھِ کَران أپیٖل کہِ اَسہِ حظ گژھِ جلدی جلد مطلب پاوَر رِسٹور گژھُن حظ, پنٛنِس ٹایمَس ترٛٲیِن حظ, مگر گژھُن گژھِ. چلو پاوَر. تہٕ دوٚیِم چیٖز چھِ ییٚتیُک ٹرٛانَسفارمُک مَسلہٕ, تۄہہِ تہِ چھُوا أتھۍ زَمرَس منٛز یِوان کِنہٕ؟ اہن حظ أسۍ تہِ حظ چھِ أتھۍ زَمرَس منٛز یِوان. تۄہہِ چھُنہٕ ٹرٛانَسفارَم تہِ نہ حظ, کیُتھ حظ ٹرٛانَسفارَم أکیٛاہ وٕچھو حظ چھُنہٕ حظ تُہۍ, یِم حظ گٔے مطلب یہِ حظ گوٚو گورمٮ۪نٛٹُک سوچ اَسہِ کہِ یِم چھِنہٕ حظ پول چھُو تُہۍ وٕچھان, مطلب ٹرٛانَسفارَم چھُو تُہۍ وٕچھان. عام طر حظ چھِ یِہوٚے پریشٲنی آز, یِہوٚے ٹرٛانَسفارَم چھُ مطلب یِم چھِنہٕ کِہیٖنۍ, پول چھِنہٕ کِہیٖنۍ, تار نہٕ حظ چھِنہٕ کِہیٖنۍ. تہٕ یِم حظ چھِ یِوان پَنُن فیٖسَن حظ چھِ نِوان, مطلب پاوَر چھِنہٕ تھاوان کینٛہہ حظ. اس لیے حظ چھِ أسۍ یَژھان أپیٖل کَرٕنۍ کہِ اَسہِ حظ گژھِ پاوَر روزُن, مطلب 2 گَنٹہٕ تھٲیِن پنٛنِسٕے ٹایمَس پٮ۪ٹھ تھٲیِن یِم, مطلب پاوَر حظ گژھِ روزُن. جی ہاں, تو یہ اس وقت گورنمنٹ کو اس کے بارے میں غور کرنا چاہے, کیونکہ کلاروس اس وقت ہمارے جو ڈی ڈی سی صاحب بن چکے ہیں غلام مصطفیٰ صاحب, ان سے بھی میں گزارش کروں گا کہ وہ اپنی طرف سے اپنے سوشل میڈیا ہینڈل سے اس ویڈیو کو شیئر کریں اور ڈی سی صاحب تک یہ پہنچائے, اور اپنے ٹویٹ ہینڈل کے ذریعے سے, جیسے اس نے پچھلے دنوں بھی ایک ٹویٹ کے ذریعے سے گورنمنٹ سے اپیل کی تھی اور فوراً ہی ہمیں پاور دوسرے دن ہی ریسٹور ہوا تھا, تو اسی طرح سے میں ڈی ڈی سی صاحب سے, ڈی سی صاحب سے اور جو بھی بجلی ڈپارٹمنٹ کے حکام ہیں ان سے گزارش کروں گا کہ وہ فوراً اس ٹرانسفارم کو یہاں پر لگائیں اور پاور کا جو شیڈول ہمیں دیا گیا ہے اس سے بھی مطابق شیڈول چلائیں. فی الحال میں دیتا ہوں آپ سے ودا, جب تک کے لیے اللہ حافظ.